بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ کۄکَر مۄنٛجہِ بَناونہٕ خٲطرٕ چھُ اَسہِ نیُمُت ییٚتٮ۪تھ یہِ کۄکَر ماز۔ یہِ چھُ مےٚ تھوٚومُت صاف کٔرِتھ، اَتھ چھُ مےٚ أڈجہِ ؤڈجہِ نٮ۪بَر کَجمَژ۔ یہِ دَگو أسۍ۔ ییٚتٮ۪تھ نی مےٚ نیٖم بیٚیہِ ژھۄٹہٕ، اَکھ اَکھ پیٖس ترٛاوو أسۍ یَتھ نیامہِ منٛز تہٕ یہِ دَگو اَصٕل پٲٹھۍ۔ مۄنٛجہِ بَناونہٕ خٲطرٕ چھِنہٕ یہِ زیادٕ دَگنٕچ ضروٗرت کینٛہہ۔ یِتھ پٲٹھۍ رِستہٕ بَناونہٕ خٲطرٕ چھُ اَسہِ یہِ واریاہ زیادٕ پٮ۪وان دَگُن۔ وۄنۍ ترٛاوو أسۍ سٲری یِم کۄکَر پیٖس أتھۍ منٛز تہٕ یہِ دَگو سورُے۔ تقریٖباً 10 مِنٹَن دوٚگ اَسہِ یہِ ماز کنٹِنیوٗسلی۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز اَکھ ٹھوٗل پھٕٹرٲیِتھ۔ یہِ کَرو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ یَتھ پویِنٛٹَس پٮ۪ٹھ چھُ یہِ آرام سان مِکٕس کَرُن، یہِ چھُنہٕ زورٕ دَگُن کینٛہہ، تاکہِ ٹھوٗلچہِ چھِکہٕ نیرَن نہٕ نٮ۪بَر کینٛہہ۔ ٹھوٗل مِکٕس کَرنہٕ پَتہٕ ترٛاوو أسۍ اَتھ اَکھ چَمچہٕ نوٗن تہِ اوٗرۍ، بیٚیہِ یِم اَسہِ مصالہٕ تہِ اَتھ منٛز ایڈ چھِ کَرٕنۍ، تِم تہِ ترٛاوو۔ 1.5 چَمچہٕ گَرِکۍ مَرژٕوانٛگَن چھِ مےٚ نِمٕتۍ، یِم تہِ ترٛاوو أسۍ أتھۍ منٛز۔ تہٕ یِم مصالہٕ تہِ کَرو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ نی مےٚ ییٚتٮ۪تھ بٕڈٕ ٲلہٕ زٕ ترٛےٚ، یِمَن کَڑو أسۍ بیول تہٕ سُہ بیول تہِ ترٛاوو أسۍ أتھۍ سۭتۍ تہٕ یہِ دَگو واریاہ اَصٕل پٲٹھۍ۔ یہِ گژھِ اَتھٕ اَصٕل پٲٹھۍ مِکٕس گژھُن۔ اَمہِ پَتہٕ نِمو دانہِ وَل بوٚک اَکھ تہِ، یہِ تہِ ترٛاوو صاف کٔرِتھ، چھٔلِتھ چھٔکِتھ أتھۍ منٛز تہٕ یہِ تہِ دَگو أتھۍ کۄکرَس سۭتۍ۔ یہِ گژھِ اَتھٕ سٲرسٕے سۭتۍ مِکٕس اَصٕل پٲٹھۍ گژھُن۔ اَصٕل پٲٹھۍ یہِ ماز دٔگِتھ تہٕ مِکٕس کَرنہٕ پَتہٕ کَڑو أسۍ یہِ أکِس کَولہِ منٛز نٮ۪بَر تہٕ کَرو سایڈَس۔ وۄنۍ لاگو کَڑٲے اِنڈَکشَنَس پٮ۪ٹھ، اَتھ منٛز ترٛاوو تیٖل، یہِ کَرو گرم۔ وۄنۍ یُس اَسہِ کۄکَر ماز دٔگِتھ تھوٚو، اَمہِ منٛز نِمو أسۍ کَمٕے کَمٕے ہَن۔ اَتھٕ کَرو أسۍ أدٕرۍ آبہٕ سۭتۍ تہٕ اَتھَن ہٕنٛدِ مَدَت سۭتۍ بَناوو أسۍ اَتھٕ فلیٹ مۄنٛجہِ تہٕ یِم ترٛاوو تیٖل توٚت گٔژھِتھ أتھی تیٖلَس منٛز تہٕ کَرو فرٛاے۔ یِتھَے پٲٹھۍ بَناوو أسۍ سارے مۄنٛجہِ تہٕ ترٛاوو أتھۍ تیٖلَس منٛز۔ یُتھُے یِم مۄنٛجہِ اَکہِ اَنٛدٕ فرٛاے گژھن اَصٕل پٲٹھۍ، یِم کَرو أسۍ ٹٔرٕن بیٚکِس سایڈَس پٮ۪ٹھ تہٕ کَروکھ بیٚکہِ اَنٛدٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ یِمَن گژھِ یُن گولڈَن برٛاوُن کَلَر۔ سارے مۄنٛجہِ فرٛاے کٔرِتھ کَڑو أسۍ یَتھ بانَس منٛز تہٕ یِم تھاووکھ وۄنۍ سایڈَس تہٕ وۄنۍ کَرو یِہُنٛد مصالہٕ تیار۔ مےٚ چھِ تھٲومٕتۍ یَپٲرۍ زٕ میٖڈیَم سایِز گَنٛڈٕ فرٛاے کٔرِتھ تہٕ یِم ترٛاوٕ بہٕ أتھۍ تیٖلَس منٛز، یَتھ تیٖلَس منٛز اَسہِ مۄنٛجہِ فرٛاے کَرِ، تہٕ یِم کَروکھ بیٚیہِ ہَنا تھوڑا سا فرٛاے تہٕ کَروکھ سۭتی مصالہٕ ایڈ۔ ییٚتٮ۪تھ ترٛوو مےٚ اوٚڑ چَمچہٕ لیٚدٕر، 1.5 چَمچہٕ مَرژٕوانٛگَن، اوٚڑ چَمچہٕ نوٗن تہٕ یِم مصالہٕ بُنوکھ اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاوو ییٚتھی پویِنٛٹَس پٮ۪ٹھ اَکھ چَمچہٕ بٲدیان پوڈَر تہِ أتھۍ سۭتی۔ یہِ تہِ رَلاوو یِمنٕے سارنٕے مصالَن سۭتۍ۔ ٲخرَس پٮ۪ٹھ ترٛاوو أسۍ تھوڑا سا میتھِ مۄٹھا تہِ أتھۍ سۭتۍ تہٕ یہِ تہِ کَرو فرٛاے یِمنٕے گَنٛڈَن سۭتۍ۔ یہِ چھُنہٕ سٹاٹَس ترٛاوُن کینٛہہ میتھ، تاکہِ یہِ دَزِ نہٕ کینٛہہ۔ یُتھُے سٲری یِم مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھن یِمَن گَنٛڈَن سۭتۍ، تقریٖباً 3 مِنٹَن کٔرۍ اَسہِ یِم یِمَن گَنٛڈَن سۭتۍ فرٛاے۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ سۭتۍ آب، یہِ کَرو مِکٕس۔ مۄنٛجہِ تہِ ترٛاووس اوٗرۍ، یِم اَسہِ فرٛاے کٔرِتھ تھایہِ۔ یِم سٲری چیٖز کَرو اَکہِ لَٹہِ مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ کَرٕ بہٕ یہِ شِفٹ لۄکٹِس پرٛیشَر کُکرَس منٛز تہٕ اَتھ دِمو ڈَکَن تہٕ دِموس پاکھ۔ تقریٖباً دِموس ترٛےٚ وِسلہٕ۔ ترٛےٚ وِسلہٕ لَگنہٕ پَتہٕ کھولو أسۍ اَتھ ڈَکَن تہٕ کَرو چیک۔ ترٛاووس دانہِ وَل رَژھِ ہنا اوٗرۍ ژٔٹِتھ تہٕ یہِ کَرو اَتھ سۭتۍ مِکٕس۔ یُس سٲنۍ أزِچ مۄنٛجہِ، کۄکَر مۄنٛجہِ ریسِپی چھِ، یہِ چھِ بالکل تیار تہٕ یہِ چھِ سٔرٕو کرنہٕ خٲطرٕ بالکل ریڈی۔ یِم مۄنٛجہِ چھِ واریاہ سافٹ بَنیمژٕ تہٕ ٹیسٹی تہِ بَنیمژٕ۔ یہِ ریسِپی کٔرۍزیو تُہۍ پنٛنٮ۪ن گَرَن منٛز ضروٗر ٹرٛاے تہٕ اَسہِ ؤنۍزیو کمٮ۪نٛٹ کٔرِتھ زِ تۄہہِ کِژھ باسیو یہِ ریسِپی۔ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو سٲنۍ ویٖڈیو شیر تہٕ لایک۔ جزاک اللہ خیر، اللہ حافظ۔